تَس پٮ۪ٹھ حظ یہِ کہِ تُہۍ چھِوا یِم ڈِسٹرک شُپین یُس چھُ، اَمہِ چی یوت یِم کورِ یِمَن ہیٚلپٕچ ضروٗرت آسان کہِ پوٗرٕ جموں کشمیٖر چٮ۪ن؟ نہ حظ، أسۍ چھِنہٕ صرف ڈِسٹرک شُپیَنٕے یوت کینٛہہ، أسۍ چھِ پوٗرٕ کشمیٖرَس اَندَر جیسے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب تہٕ تُہۍ چھِو وٕچھان قادری آفتاب پیج۔ تہٕ آز ٲسۍ أسۍ شُپین ڈِسٹرک کِس اَندَر قمیٖضے زہرا فاوُنٛڈیشن تہٕ ییٚمِکۍ صدرِ اعلیٰ چھِ، یِمَن سۭتۍ کَرو، آز ٲس ییٚتہِ ماس میریج تہٕ أمۍ سۭتۍ زانو کہِ کیٛاہ کیُتھ پروگرام روٗد تہٕ کٔژَن بٔچِیَن اوس۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ أسۍ چھِ تُہٕنٛدۍ شُکُر گُزار، تُہۍ وٲتِو یوٚتَن۔ تہٕ ییٚمہِ چینلہٕ چہِ مادھم سۭتۍ چھِ أسۍ یہِ کَتھ یَژھان عوامَس تام واتناوٕنۍ کہِ آز اوس گاگرَن کِس سرزمیٖنَس پٮ۪ٹھ کنیزے زہرا فاوُنٛڈیشن ٹرسٹ کِس بینرَس تَل پانٛژَن بٔچِیَن ماس میریج۔ تہٕ الحمدللہ سۄ وٲژ اختتامَس۔ تہٕ تُہۍ چھِو وٕچھنُے، تۄہہِ آسِوٕ وٕچھمُت تہِ اَمہِ برونٛہہ یا یِم ہاوَن پَتہٕ ویٖڈیوَس منٛز کہِ کِتھ پٲٹھۍ آیہِ سۄ انجام دِنہٕ۔ تہٕ تُہۍ چھِو سٲری زانان کنیزے زہرا فاوُنٛڈیشنُک مقصد چھُ یِہوٚے کہِ اَسہِ چھِ غریٖب تہٕ یتیٖم بیٚنہِ یِم سانہِ چھِ، ییٚتٮ۪ن ییٚتٮ۪ن تہِ چھِ، یَتھ جایہِ تہِ چھِ جموں کشمیٖرَس، خاص کر کشمیٖرَس اَندَر ییٚتٮ۪ن تہِ چھِ، تہٕ تِمَن چھُنہٕ گابرَنٕچ ضوٚرَتھ کینٛہہ، تِمَن چھُنہٕ پَرواے کٕہٕنۍ تہِ غم بَرنُک ضوٚرَتھ کینٛہہ۔ تِم آسَن اَسہِ سۭتۍ رٲبطہٕ کَران، تِم آسَن یوٚتَن یِوان، تہٕ اِنشاء اللہ آسو أسۍ تِمَن مدد تہٕ معاونت کَران، تہٕ تِمَن آسہِ اللہ رب العزت سٕنٛدِ طرفہٕ اِنشاء اللہ پردٕ پوشی گژھان۔ ٲخرَتَس پٮ۪ٹھ حظ یہِ کہِ تُہۍ چھِوا یِم ڈِسٹرک شُپین یُس چھُ، اَمہِ چی یوت یِم کورِ یِمَن ہیٚلپٕچ ضروٗرت آسان کہِ پوٗرٕ جموں کشمیٖر چٮ۪ن؟ نہ حظ، أسۍ چھِنہٕ صرف ڈِسٹرک شُپیَنٕے یوت کینٛہہ، أسۍ چھِ پوٗرٕ کشمیٖرَس اَندَر، جیسے کہِ آز ٲس اَسہِ اَکھ بٔچی بانِہال سایڈٕچ۔ گویا اَسہِ چھُنہٕ شُپیَنَس اَندرٕے یوت یہِ کینٛہہ، أسۍ چھِ سانہِ کٔشیٖرِ اَندَر ییٚتٮ۪ن تہِ سٲنۍ غریٖب بیٚنہِ چھِ، ییٚتٮ۪ن تہِ سٲنۍ یتیٖم بیٚنہِ چھِ، تِمَن ہٕنٛدِ خٲطرٕ چھِ کنیزے زہرا فاوُنٛڈیشنٕکۍ دروازٕ یَلہٕ۔ تِم یِن، تِم کَرَن اَسہِ سۭتۍ رٲبطہٕ، اِنشاء اللہ أسۍ کَرو تِمَن ہٕنٛز بھرپوٗر مدد تہٕ معاونت۔ جزاک اللہ۔ ناظرین کرام، تہٕ أسۍ ٲسۍ ییٚتٮ۪ن، یِمو دیُت اَمہِ حال بیان کہِ آز کٔژَن بٔچِیَن اوس، تہٕ یہِ چھُنہٕ ڈِسٹرک شُپیَنٕے یوت نہٕ کینٛہہ، بلکہِ یہِ چھُ پوٗرٕ جموں کشمیٖرَس منٛز۔ تُہۍ چھِو اَوٕ حال وٕچھان کہِ سانٮ۪ن بیٚنہِ چھِ مٔنٛزۍ اَتھ دٲرۍ دٲرۍ گَرِ، مگر نَکھٕ چھَنہٕ ہٮ۪کان ؤسِتھ کینٛہہ۔ تِہِنٛدِ خٲطرٕ چھُ قمیٖضے زہرا فاوُنٛڈیشن، یُس ییٚتٮ۪ن بورڈ لگٲیِتھ چھُ، تہٕ یَتھ منٛز سٲنۍ یہِ اِسلٲمی بیٚنہِ چھِ بھرپوٗر تعاوُنَتھ کران، تہٕ اللہ تعالیٰ کٔرِنۍ اَتھ ٹرٛسٹَس تہِ کامیاب، تہٕ یِم یَتھ ہیٚلٕپ چھِ کران آز تام یِمو تہِ یَتھ منٛز دُرہمی سخنی مدد آسہِ کوٚرمُت، تِمَن تہِ کٔرِنۍ کامیاب۔ السلام علیکم ورحمۃ اللہ۔